اَسہِ یِہوٚے آیت؟ جواب دیٖزیو۔ پَرُس تہِ پٔر یِہوٚے۔ اَسہِ ووٚن، ہے، روزٕ کَرِ اللہ تعالیٰ ہن فرض، یِتھ پٲٹھۍ پٔتمٮ۪ن لُکن پٮ۪ٹھ آسہٕ، اُمتن پٮ۪ٹھ آسہٕ یِم فرض، تِتھ پٲٹھۍ گٔے تۄہہِ پٮ۪ٹھ تہِ۔ مگر مقصد اوس اللہ تعالیٰ ہس کیٛاہ؟ لعلکم، تاکہِ تُہۍ بٔنِو۔ ؤنۍ تو، پرہیزگار کس ووٚنُکھ؟ یُس ہا نماز پرِ کِنہٕ یُس نہٕ پرِ؟ شاباش۔ اللہ تعالیٰ دپان، تاکہِ تُہۍ بٔنِو، سٲری دِیِو جواب، تاکہِ تُہۍ بٔنِو پرہیزگار۔ گوٚو مقصد چھُ پرہیزگٲری، تقویٰ گُزٲری۔ وۄنۍ ییٚمۍ اِنسانن پَرُس تہِ یہِ آیت بوٗز، أمِس کوٚر تَمہِ ساتہٕ تہِ عرض نماز پَر، أمۍ پٔر نہٕ کِہیٖنۍ۔ وٕنکٮ۪ن بوزِ بیٚیہِ یِہوٚے آیت۔ أمِس چھا پننہِ جایہِ خیال؟ أمِس چھُنہ سونٛچُن یَتھ دٮ۪ماغَس ہیٚکہِ کٲم پانہ؟ پَرُس تہِ گوٚو ؤری گُزران، مۄکلیو اَکھ ؤری۔ پیورُس تہِ پٔر مولوی صٲبَن یِہوٚے آیت، تَمہِ برونٛٹھ تہِ پٔرٕن یِہوٚے آیت، مگر مےٚ چھُنہٕ حٲصِل گژھان۔ تقویٰ گُزٲری، یَتھ رٮ۪تَس اگر ژٕ نٮ۪ماز لاڑیو، ہُمَن 11 رٮ۪تَن کیٛازِ چھُکھ نہٕ ژٕ نٮ۪ماز لاڑان؟ اگر ژےٚ حٲصِل چھُے ماہ رمضان منٛز لاران کینٛہہ، اگر ژےٚ مقصد چھُے برابر گژھان کتھ منٛز؟ ؤنِو جواب، کتھ منٛز؟ ماہ رمضانس منٛز۔ تیٚلہِ گوٚژھ أکِس ؤرِیَس برابر اثر کمیُک روزُن؟ اگر آز أسۍ پانٛژن ٹایمن رٲچھ چھِ کران، گرِکٮ۪ن چھِ دپان، "ہے، کٲم تھاو أتھی، مسجد گٔے اذان، بہٕ کوٚت لارٕ؟" مگر پگاہ ییٚلہِ شوال المکرم اَژِ، عیٖد نٮ۪مازِ سلام پھِر جوانن، مۄکلیو۔ ؤنِو سا، أمِس چھا حٲصِل گوٚمُت کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ کِہیٖنۍ چھُس نہٕ لاگان۔ أمِس جوانس چھُنہٕ کِہیٖنۍ، کیٛازِ نبی رحمت صلی اللہ علیہ وسلمو فرموو پننٮ۪ن صحابن، دوٚپنکھ، صحابو، واریاہ لُکھ آسن تِم، یِمن نہٕ ماہ رمضان منٛز کِہیٖنۍ آسہِ لاگان۔ اَسہِ چھُ غور کرُن۔ یہِ چھُنہٕ آسان درس قرآنُک، حدیثُک، لۄکٕٹ کتھ چھےٚ نبی سٕنٛدۍ کلام۔ اَسہِ پزِ یِمن کلامن پٮ۪ٹھ عمل کرٕنۍ۔ یِتھ پٲٹھۍ اَز جذبات چھُ عبادتُک، شوق چھُ عبادتُک، یہِ شوق گژھِ اَسہِ برابر بڑُن۔ کٔژَن؟ ؤریَس گژھِ اَسہِ یِہوٚے شوق آسُن۔ یِتھ پٲٹھۍ اَز بانگ چھِ گژھان، جوان چھُ دَوان دَوان یِوان، بچہِ چھُ گرٕ منٛز دَوان دَوان نیران، بُزرگ چھُ دَوان دَوان لاران مسجد پاکس، موج بیٚنہِ کوٗر چھُ وۄتھان، دَپان، اہن مرد گٔے سٲری نٮ۪مازِ، اَسہِ تہِ نٮ۪ماز فرض۔ یِم سانہِ ماجہِ بیٚنہِ تہِ چھِ تھوٚد وۄتھان، وضوٗ کران، کیٛاہ پران؟ نٮ۪ماز۔ مگر یہِ چھَنہٕ ماہ رمضانسٕے یوت فرض نٮ۪ماز۔ فضیلت چھِ یتھ رٮ۪تس منٛز عبادتس، مگر فرض چھِ یہِ از تہِ، یہِ چھُ دُہٕلۍ خٲری منٛز تہِ نٮ۪ماز۔ مگر أکِس اِنسانس چھُ غور کرُن پانہ، اگر ژےٚ اللہ تعالیٰ ہن نٮ۪ماز کٔرٕے فرض، یہِ چھے ژےٚ 12 رٮ۪تن، ژےٚ ییٚلہِ نہٕ 12 رٮ۪تن ہُنٛد فرض پولُکھ، از چھِ أسۍ ماہ رمضانس روزدر روزان، مگر نٮ۪ماز چھِ ترک کران۔ تُہۍ وٕچھِو اُمت مسلمہ کوتاہ چھُ تبٲہی منٛز، کوتاہ چھُ اِنسان۔ أسۍ چھِ سحری کران، شۄنٛگان۔ أسۍ چھِ سحرس وۄتھان، سٲنۍ جوان، سٲنۍ موج، سٲنۍ بیٚنہِ سحرس وۄتھان، یُتھ آرام ترٛاوان، روزدر روزان، اَمہِ پتہٕ کران کٲم، نٮ۪ماز پران، شۄنٛگان۔ اکھ فرض پالان، جواب دِیِو، بیٛاکھ فرض کران ترک۔ ؤنِو سا، یہِ عبادت چھا قبوٗل؟ کیٛازِ؟ اللہ تعالیٰ گوٚو ناراض۔ اَتہِ ما چھُ اَکُے حُکُم پالُن؟ اگر أسۍ دَپو، تُہۍ روٗزِو روزدَرٕے یوت، سہل اوس روزدٔری۔ مگر نہ، ژےٚ چھُے نٮ۪ماز پَرٕنۍ۔ اَتھ أزکِس فرضَس چھُے اَز ژےٚ 70 فرضَن ہُنٛد ثواب۔ یہِ کَتہِ میلی ژےٚ؟ حضوٗرو فرموو، اگر قیامت کِس صُبحَس تام کانٛہہ روزدَر روزِ، یُتھ ثواب ماہ رمضان کِس أکِس دۄہَس چھُ ثواب، یہِ ثواب میلٮ۪س نہٕ قیامتَس تام روزدَر روٗزِتھ۔ یُس اِنسان ماہ رمضانس منٛز فرض نماز ادا کرِ، پتہٕ کرِ باقی رٮ۪تن منٛز قیامت کِس صُبحس تام فرض نماز ادا، حضوٗرو فرموو، یہِ ثواب میلٮ۪س نہٕ کینٛہہ، یُس ثواب ماہ رمضان چہِ أکِس نمازِ میلیو۔ وۄنۍ ییٚلہِ ترک کوٚر، نوجوان، بُزرگ، موج، بیٚنہِ چھِ وۄتھان سحرس اور اَمہِ پتہٕ چھِ شۄنٛگان نماز پرنَے۔ نتیجہٕ درٛاو، ناراض گوٚو ذاتِ پاکہِ حضرتِ۔ اور عبادت گژھِ کرٕنۍ زیادٕ زیادٕ۔ اکھ گوٚو پانٛژھ ٹایم نماز، بیٚیہِ گوٚو تہجد وغیرہ نفل، چاشت، اشراق، باقٕے نماز کۭژاہ چھِ، یِم ادا کرنہِ۔ مگر مسلہٕ چھُ بدل۔ یِمن تمام چیٖزن ادا کرنہٕ پتہٕ گژھِ أکِس اِنسانس مقصد آسُن یُتُے کہِ پروردگارا، مےٚ گژھکھ ژٕ رٲضۍ۔ ییٚمِس یہِ ارادٕ آسہِ کہِ مےٚ گوٚژھ رٲضۍ گژھُن کُس؟ ذاتِ پاکہِ حضرتِ۔ اَمی پرٛژھُکھ حضرتِ رابعہ بصریہ رحمتہ اللہ علیہا۔ أمِس۔